پٲکِستانُک قیام سپُد اسلٲمی نظریہ کِس بُنیٲز پٮ۪ٹھ۔ دین اسلام چھِ مابقی مذہبن ہٕنٛدٮ۪ن مانن والٮ۪ن تہِ تحفظ تہٕ پننہِ مذہبی اعتقاد مُطٲبق زندگی گُزارنُک پوٗرٕ پوٗرٕ حق دِوان۔ پٲکِستان کِس ٲییٖنس منٛز تہِ چھِ پٲکِستانس منٛز بسن والٮ۪ن غٲر مُسلمن آیینی طور مذہبی حقوٗقن ہُنٛد تحفظ دِنہٕ آمُت۔ تمہِ حوالہٕ چھُ پٲکِستان پوٗرٕ عالمس منٛز مذہبی روادٲری حوالہٕ اکہِ آیکانٕچ حیثیت تھاوان، ییٚتہِ مُسلمانن سان عیسٲے، ہیٚنٛدۍ، سِکھ تہٕ مابقی مذہبن تہٕ فرقن سۭتۍ تعلق تھاون وٲلۍ لُکھ پانہٕ ؤنۍ مِلژار سان پُرامن زندگی گُزاران چھِ۔ امہِ لحاظ چھُ پٲکِستان مذہبی طور اقلیتن باپتھ اکھ محفوٗظ تہٕ مثالہِ رٔنٛگۍ ورتان وول مُلک قرار دِنہٕ یِوان۔ پٲکِستانس منٛز چھِ اقلیتن پننہِ مذہبی سونچ تہٕ اعتقاد مُطٲبق عبادت تہٕ مابقی مذہبی معاملات ادا کرنُک پوٗرٕ پوٗرٕ اجازت۔ پٲکِستان کہِ قیام باپتھ تٲریٖخی تہٕ تھٮ۪کن لایق کردار ادا کرن وٲلۍ سیٲسی تہٕ مذہبی شخصیاتن سان بنیو پٲکِستان۔ حضرت قائد اعظم محمد علی جناح سٕنٛز سونچ تہٕ وِجن تہِ اوس یِہوٚے زِ پٲکِستان بنہِ مُسلمانن سان پٲکِستانس منٛز روزن والٮ۪ن تمام مذہبن سۭتۍ تعلق تھاون والٮ۪ن باپتھ اکھ سُہ وطن، ییٚتہِ دین اسلام کٮ۪ن اصوٗلن مُطٲبق پرٛٮ۪تھ کٲنٛسہِ بُنیٲدی تہٕ مذہبی حقوٗق حٲصِل آسن۔ تہٕ عملاً چھِ پٲکِستانس منٛز حکوٗمتی سطحس پٮ۪ٹھ أتھۍ مذہبی روادٲری ہٕنٛدِس نظریس پٮ۪ٹھ عمل پیرا سپدِتھ اقلیتن ہٕنٛدٮ۪ن مذہبی حقوٗقن بھرپوٗر تحفظ دِنٕکۍ اقدامات کرنہٕ یِوان۔ وزیر اعظم پٲکِستان جناب عمران خان سٕنٛدِس قیادتس منٛز ییٚمہِ انمان کرتارپور کوریڈور کھوٗلِتھ سِکھن پننہِ مُقدس جایہِ ہٕنٛزِ زیارت کرنہٕ باپتھ یِنہٕ گژھنہٕ باپتھ تٲریٖخی اقدام کرنہٕ آو، تمہِ کِنۍ گوٚو ثٲبت زِ پٲکِستان چھِ سِکھن سان تمام اقلیتن ہٕنٛدٮ۪ن مذہبی حقوٗقن بھرپوٗر تحفظ دِنٕکۍ قٲبلِ قدر اقدام کران۔ تہٕ یہِ اعتراف کوٚر اقوام متحدٕکۍ سیکرٹری جنرلن تہِ پننِس پٔتمہِ ؤری پٲکِستان کِس دورس دوران زِ پٲکِستان چھِ مذہبی ہم آہنگی تہٕ روادٲری پوچھر دِنٕکۍ یاد تھاون وٲلۍ اقدام کران۔ اتھ برعکس چھِ بھارتس منٛز اقلیتہٕ غٲر محفوٗظ تہٕ عدم تحفظٕچ شکار، تِکیازِ ییٚتہِ پٮ۪ٹھ نریندر مودی برسر اقتدار آو، تتہِ پٮ۪ٹھ چھِ بھارتس منٛز ہندو انتہا پسندی حکوٗمتٕچ سرپرستی حٲصِل سپٕزمٕژ۔ بھارتس منٛز مُسلمانن سان عیسٲیَن، دلتن تہٕ مابقی مذہبی اقلیتن پٮ۪ٹھ حملہٕ سپدٕنۍ چھِ وۄنۍ عام کتھا بنیمٕژ۔ وۄنۍ چھِ اسلام تہٕ پٲکِستان مُخٲلف قوتہٕ پٲکِستانس منٛز تہِ معموٗلی معموٗلی واقعاتن فرقہٕ وارانہٕ فساداتن ہُنٛد رنگ دِنٕچ کوٗشش کٔرِتھ پٲکِستانس منٛز مذہبی روادٲری ہٕنٛدِس ماحولس ددر واتناوُن یژھان۔ مگر حکوٗمتِ پٲکِستان تہٕ پٲکِستٲنۍ عوام کہِ صبر و تحمل تہٕ بھرپوٗر حکمت عملی کِنۍ سپدن شرپسند تہٕ پٲکِستان دُشمن عنصرن ہٕنٛدۍ تمام یش منصوٗبہٕ ناکام۔